بریلوی مشرک، بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ جمعہ دۄہ منبر پاکس پٮ۪ٹھ، اہل حدیث چھُ گستاخ رسول، بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ دیوبند چھُ مرتد، یِم چھِ کٲفر، نعوذ باللہ۔ بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ جماعت چھِ اسلامس خلاف، یِم نسا چھِنہٕ دیندار کینٛہہ۔ کتہِ پرواز؟ مےٚ نِش آیہِ از برونٛٹھ کینٛہہ دۄہ ژور لیکچرر۔ دوٚپُکھ، 5000 بچہِ چھِ أسۍ پرناوان۔ ژور لیکچرر۔ دوٚپُکھ، 5000 بچہِ چھِ أسۍ پرناوان۔ تِم آیہِ دربارس منٛز عیشمُقام، دربارِ قادریہس منٛز۔ چشمہٕ وندہکھ تِمن کلامن، یِم تِمو کلام کٔرۍ۔ دوٚپُکھ، نہ حض، 5000 بچن چھِ أسۍ درس دِوان۔ اَسہِ کر دُعا، سانہِ زبٲنۍ گوٚژھ تی نیرُن، ییٚمہِ سۭتۍ بچہِ فرمان بردار بنہِ ہا، سیٚزِ وتہِ لگہِ ہا، بگڑِ ہا نہٕ کینٛہہ۔ یُس یِمن ٹاپ اوس لیکچرر، أمی ووٚن، دوٚپُن، بہٕ حض اوسُس اہل حدیث تہِ۔ مےٚ دوٚپمس، اچھا۔ دوٚپُن، دیوبندی تہِ روٗدُس۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، بریلوی تہِ روٗدُس۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، جماعت اسلامی تہِ روٗدُس۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، حیات النبی یہِ اختلافی مسلہٕ تہِ پوٚرُم۔ دوٚپُن، شیعن لوٗکھ مسلہٕ تہِ پوٚرُم، مشاجرات صحابہ تہِ پوٚرُم، کربلا تہِ پوٚرُم، تمام اختلافات پٔرۍ۔ مےٚ دوٚپمس، پتہٕ کیٛاہ؟ دوٚپُن، نفرت گٔیم۔ دوٚپُن، نفرت گٔیم۔ بہٕ ہسا بنیوس لاسٹس ایتھیسٹ، دہریہ، خدایس نہ مانن وول۔ دوٚپُن، مےٚ ییٚلہِ ممبرن پٮ۪ٹھ وٕچھ نفرت، درسگاہن منٛز نفرت، کتابن منٛز نفرت، محرابن منٛز نفرت، مسجدن منٛز نفرت، دارالعلومن منٛز نفرت، بیانن منٛز نفرت، خطاباتن منٛز نفرت، مےٚ دوٚپ، نہیں، نفرت ہیٚکہِ نہٕ دیٖن ٲسِتھ، نفرت ہیٚکہِ نہٕ مذہب ٲسِتھ۔ مےٚ ہسا کوٚر یہِ سورُے ترک، بہٕ ہسا بنیوس ایتھیسٹ۔ مےٚ دوٚپمس، از کیٛاہ کرنہِ آکھ؟ دوٚپُن، از آم سمجھ۔ لفظ کیٛاہ ٲسۍ، کیٛاہ نہٕ ٲسۍ؟ دوٚپُن، از آم سمجھ۔ مےٚ دوٚپمس، کیٛاہ؟ دوٚپُن، اَکٕے وَتھ، پیور، خالص، سیٚز، صاف، ملاوٹ بغٲر، اختلاط بغٲر، اَکٕے وَتھ، صاف تہٕ سیوٚد، اَنٛد واتناوان۔ مےٚ دوٚپمس، کیٛاہ؟ دوٚپُن، مےٚ آو سمجھ، اگر خۄدا چھُ پہچانُن، اگر نبی پاک علیہ الصلوۃ والسلام چھُ پہچانٕنۍ، اگر قرآن مجیدٕچ پٔزۍ پٲٹھۍ معرفت چھِ حٲصِل کرٕنۍ، علوم القرآن، حکم القرآن، اسرار القرآن، معارف القرآن، اگر یِم حٲصِل چھِ کرٕنۍ، خۄدا چھُ پہچانُن، نبی چھُ پہچانُن، قرآن چھُ للناوُن۔ دوٚپُن، تیٚلہِ حض اَکٕے وَتھ۔ مےٚ دوٚپمس، کۄس وَتھ؟ دوٚپُن، بس صوفیاء کرامن ہٕنٛز۔ نعرۂ تکبیر! نعرۂ رسالت! حنفی مذہب! حنفی مذہب! حنفی مذہب! کتھ دورس منٛز پرٕ بہٕ واز؟ أمِس جوان سٕنٛز، أمِس لیکچرر سٕنٛز حالت ؤنۍوو، أمۍ کوتاہ سفر چھُ کوٚرمُت۔ وۄنۍ دٔپِو تُہۍ تہِ، ژےٚ کیٛاہ ووٚنتھس؟ دوٚپُکھ، أسۍ حض دِمو ژےٚ نِش گھنٹہٕ گھنٹہٕ ٹایم، میلیا؟ مےٚ دوٚپمکھ، فی الحال وٕچھِو تُہۍ مےٚ، بہٕ وٕچھو تۄہہِ، تُہۍ کٔرِو مےٚ سۭتۍ محبت، بہٕ کَرٕ تۄہہِ سۭتۍ محبت، پتہٕ وٕچھو۔ مہربٲنی کٔرِتھ۔ ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. ساری جماعت بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ بڑِ بڑِ اللهم۔ الصلاة والسلام عليك يا رسول الله. الصلاة عليك يا حبيب الله. الصلاة والسلام عليك يا رحمة للعالمين. الصلاة والسلام عليك يا شفيع، ساری شفیع، ساری شفیع۔ مہروئے مدنی لال گُلن مال کریو۔ مہروئے مدنی لال گُلن۔ از سال یہِ تو چانہِ کلے پیال۔ مرحبا، از سال یہِ تو چانہِ کلے۔ وشمس رویس روح۔ رسول اللہ۔ وشمس رویس روبرو، قرآن مشین چھُم۔ وۄنۍ چشمہٕ تھچیم ژے وُچھان سپر۔ وۄنۍ چشمہٕ تھچیم ژے وُچھان۔ کس ونہٕ گٔجیس ببرِ لنگس سونتہٕ ززوٗر ژام۔ قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ بادشاہ۔ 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 علمدار۔ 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 سلطان، سلطان۔ سلطان، سلطان۔ علمدار۔ علمدار۔ کس ونہٕ گٔجیس ببرِ لنگس سونتہٕ ززوٗر ژام۔ جوانہ دیالو یا رسول اللہ، کر میانہِ دِلُک چارٕ امی حالہٕ مرٲیو۔ کر میانہِ دِلُک چارٕ امی۔ سٲری جوان مےٚ سۭتۍ آواز رلٲوِتھ، کر میانہِ دِلُک چارٕ امی۔ نامحول تہٕ ژٔکِس ناوِ ددوٗر ہاے پھُٹُم کھوٗر۔ وۄنۍ کیٛاہ کرو؟ عمار بٔرِتھ صدر خوانن تار ترٲیو۔ عمار بٔرِتھ صدر خوانن۔ مہرویہِ مدنی لال گُلن مال کرٲیو۔ از سال یہِ تو چانہِ کلے پیالہٕ ورٲیو۔ وصلى الله وسلم على على سيدنا ومولانا محمد وآله وصحبه أجمعين۔ پروردگارا، سانہِ طرفہٕ کر تِم حمد قبول، یِم حمد ژےٚ پسند چھِ، تِم حمد یِم موجودٕ نعمتن تہٕ مزید نعمتن کٲفی آسن، تِم حمد کر سانہِ طرفہٕ قبول۔ بے شمار درود و سلام سانہِ طرفہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِم درود و سلام پروردگارا یِم ژےٚ پسند چھِ، اہل البیت اطہارن، اصحابن، صحابیاتن، تابعینن، تبع تابعینن، مفسرینن، محدثینن، فقہائے کرامن، مجتہدینن، صلحان، شہدان، مفکرینن، صوفیائے کرامن، اہل اللہن، اولیاء کشمیرن، جمیع امت مسلمہس اسہِ سان گۄنہن عفو، گۄنہن مغفرت، گۄنہن مغفرت، گۄنہن مغفرت، عفو کر، عفو کر، عفو کر۔ تمام امت مسلمہس، تمام امت مسلمہس، تمام امت مسلمہس۔ از سانٮ۪ن عٲبن ستر، عٲبن ستر، عٲبن ستر۔ پوشوُن ہدایت، پوشوُن ہدایت، پوشوُن ہدایت۔ دین و دنیا یٲری، دین و دنیا یٲری، دین و دنیا یٲری۔ دینُک سمجھ، دینُک سمجھ، دیندٲری، دیندٲری، دیندٲری۔ پوٚز وننُک توفیق، پٔزِس سۭتۍ تھاو۔ اَپزِ نِش پناہ، اَپزِ نِش پناہ، اَپزِ نِش پناہ۔ جوانن ہٕنٛز جوٲنی سلامت، جوانن ہٕنٛز جوٲنی سلامت، جوانن ہٕنٛز جوٲنی سلامت، جوانن ہٕنٛز جوٲنی بیدار، جوانن ہٕنٛز جوٲنی بیدار، جوانن ہٕنٛز جوٲنی بیدار۔ قٲد گٔمٕتۍ آزاد، بیمارن شفا۔ آمین۔ وصلی اللہ وسلم علی سیدنا ومولانا محمد وآلہ وصحبہ اجمعین۔ آمین، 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 الی غیر النہایہ، برحمتک یا ارحم الراحمین۔ گۄڈٕنِچ کتھ، یتھ عظیم اجتماعس اندر خاموش کٔرِو حظ، خاموش۔ أسۍ چھِ عقیٖدٕچ اکھ کِتاب پران، یۄس عقیٖدٕچ کِتاب اہل سنہ والجماعس درمیان مسلمہ چھِ۔ اصول سنہ واریاہو ناوو چھِ علماہن درمیان یہِ کِتاب متعارف۔ یِتھ پٲٹھۍ چھِ سٲنۍ جوان اتھ کِتابہِ زانان عقیٖدے طحاویہ سۭتۍ۔ اتھ منٛز چھُ اکھ عقیٖدٕ يهدي رب العزت چھُ ہدایت کران۔ کیٛاہ کران؟ ویعافی، عافیت بخشان، بخشن اسہِ سارنٕے۔ کیٛاہ بخشان؟ عافیت گوٚو منزلس واتُن سختی بغٲر۔ اللہ پاک چھُ ہدایت کران، اللہ پاک چھُ عافیت بخشان۔ ویعصم، حفاظت کران۔ کیٛاہ کران؟ أکِس انسانس کیٛازِ چھُس ہدایت دِوان؟ یہِ اوسا اتھ لایق؟ نہ۔ کیٛازِ چھُس عافیت بخشان؟ یہِ اوسا اتھ لایق؟ نہ۔ جوانو، عقیٖد چھُوا سمجھان؟ چھُس بہٕ عقیٖدٕچ کتھ کران۔ حفاظت چھُس کران۔ کیٛازِ چھُس کران حفاظت؟ یہِ اوسا اتھ لایق؟ تیٚلہِ کیٛاہ؟ فضلا۔ یہدی من یشاء ویعافی ویعصم فضلا۔ اللہ پاک چھُ ہدایت کران، عافیت بخشان، حفاظت کران۔ کس؟ یُس اتھ لایق آسہِ؟ نہ۔ اہل سنہ والجماعت عقیدٕ چھُ یِہوٚے، کٕہٕنۍ چھُنہٕ ہدایتس لایق، کٕہٕنۍ چھُنہٕ عافیتس لایق، کٕہٕنۍ چھُنہٕ حفاظتس لایق۔ تیٚلہِ کیٛازِ کرن خدا ہدایت کٲنٛسہِ؟ تیٚلہِ کیٛازِ بخشن خدا کٲنٛسہِ عافیت؟ تیٚلہِ کیٛازِ کرن خدا کٲنٛسہِ حفاظت؟ فرماوان، فضلا، یہِ چھُ تٔمۍ سُنٛد فضل۔ کتھ سمجھزیو، یہِ چھُ تٔمۍ سُنٛد فضل۔ بہٕ چھُس 33 وُہُر جوان، بہٕ چھُس بی اے فاضل، گناہگار، بدکار، بے علم، بے عمل۔ یِمن جوانن دِم پننٮ۪ن باین ہٮ۪س۔ خداے چھُ دِوان پننہِ فضلہٕ، مگر یہِ چھُ عالمِ اسباب۔ بڑِ ون کیٛاہ چھُ؟ ییٚتہِ چھُ ریزن بنان، سبب بنان۔ کیٛاہ سبب بنیو تُہنٛدِس اتھ لولس، تُہنٛزِ اتھ قدرِ؟ بے شک چھِ تۄہہِ کٔروٕ نہٕ مےٚ قدر، تۄہہِ کٔروٕ پننِس رسولِ خدایس صلی اللہ علیہ وآلہ وصحبہ وسلم۔ سۄ چھِ اکھ حقیقت۔ ظٲہرس منٛز مےٚ عزت کرنس، مےٚ قدر کرنس، لول کرنس کیٛاہ سبب بنیو؟ دِنہٕ وول چھُ حضرت۔ مےٚ کیٛاہ سبب بنیو؟ یہِ چھِ اکھ حقیقت، یہِ چھَنہٕ ندامت۔ ییٚلہِ بہٕ پننِس پانس ووٚن دِمہٕ، اتہِ چھُنہٕ کٕہٕنۍ چیٖز، کانٛہہ نتہٕ کانٛہہ صفت یی ہا نظرِ تل، کٕہٕنۍ صفت چھُنہٕ نظرن منٛز یِوان۔ تہٕ مےٚ پٮ۪وان یاد قاضی القضات، حنفی مذہب، صوفی مشربُک نعرٕ تھٲیِو یاد۔ مےٚ پٮ۪وان یاد قاضی القضات، پننہِ زمانٕکۍ چیف جسٹس، پننہِ زمانٕکۍ امام اعظم ثانی رحمہ اللہ، جناب حضرت بابا داؤدی رحمت اللہ تعالی علیہ۔ توجہ چھا؟ ساروٕنین چھا؟ حنفی مذہب، صوفی مشرب۔ فرماوان وقتُک قاضی القضات، فرماوان وقتُک چیف جسٹس، فرماوان وقتُک امام اعظم ثانی، فرماوان زمینو، انسانو، جنو، گواہ روٗزِو۔ جناتو، انسانو، کیٛاہ؟ کیٛاہ روٗزِو؟ اتھ کتھِ روٗزِو گواہ، مےٚ نہ کٔر خدایس عبادت۔ خبر سمجھ چھا یِوان؟ اتھ کتھِ روٗزِو گواہ، مےٚ نہ کٔر خدایس عبادت۔ گواہ روٗزِو، مےٚ تٔج نہٕ عبادتٕے کرٕنۍ۔ گواہ روٗزِو، مےٚ کٔر نہٕ خالقِ کائناتس عبادتٕے۔ تیٚلہِ کیٛاہ؟ فرمونکھ، بہٕ چھُسو مگر وَژھِ وٲنٛجہِ وَنان، گواہ روٗزِو، گواہ روٗزِو، گواہ روٗزِو۔ مےٚ نہ کٔر خۄدایَس عبادت، مگر جِناتو، اِنسانو، گواہ روٗزِو، مےٚ کٔر سلطانِ کشمیر سٕنٛز غلٲمی۔ مےٚ کٔر سلطانِ کشمیر سٕنٛز غلٲمی۔ مےٚ چھُ سلطان سٕنٛزِ غلٲمی ہُنٛد داغ ڈیکس۔ اتھ غلٲمی ہٕنٛدِس داغس تہٕ غلٲمی روٗزیو مےٚ گواہ۔ امچی گوٲہی کٔرزیو قیامتُک دۄہ پیش تہٕ بہٕ گژھٕ کامیاب۔ مےٚ پیوان یاد تفسیر کشاف، امام زمخشری علیہ الرحمہ، یتھ ونان چھُ ام التفاسیر، تمام تفاسیرن ہٕنٛز موج۔ از برونٛٹھ آمُت 1100 ؤری لیکھنہٕ۔ اتھ منٛز چھُ بیان فرماوان اکھ روایت، امہِ روایتٕچ تحقیق زانان امام زمخشری علیہ رحمہ، لیکن یہ روایت چھِ ملفوظات امام احمد رضا حنفی قادری علیہ رحمہ اندر تہِ مےٚ نظرِ گٔمٕژ۔ بندٕ گژھِ قیامتُک دۄہ کھڑا۔ مرحبا، کیٛاہ گژھِ؟ أمِس آسن نماز، أمِس آسن روزٕ، أمِس آسہِ حج، أمِس آسہِ زکوٰۃ، أمِس آسن مختلف اعمال۔ اتھ روایتس منٛز چھُ مےٚ پوٚرمُت، مےٚ کٔر تۄہہِ ریفرنس پیش۔ گۄڈٕنیُک کلام تہِ کوٚر بابا داؤد خاکی علیہ الرحمن ہٕنٛدِ حوالہٕ، دوٚیِم کلام چھُ وٕنکیٚس کرُن امام زمخشری علیہ الرحمن ہٕنٛدِ حوالہٕ۔ رب العزت فرمایس، چانہِ نماز صحیح، چٲنۍ زکوٰۃ صحیح، چون حج صحیح، چانہِ روزٕ صحیح، چٲنۍ اعمال صحیح، مگر مےٚ وَن تہٕ، میٲنِس کٲنٛسہِ ٹٲٹھِس سۭتۍ چھُیا محبت تہِ کوٚرمُت کِنہٕ نہ؟ یتھ بہٕ کٲشرِ زبٲنۍ منٛز چھُس ونان، میٲنِس کٲنٛسہِ مٔتِس سۭتۍ چھُیا محبت کوٚرمُت کِنہٕ نہ؟ یا رسول اللہ۔ یا علی، یا علی۔ یا علی۔ بادشاہ۔ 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 علمدار۔ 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 دستگیر۔ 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 حنفی مذہب۔ صوفی مشرب۔ تۄہہِ چھا توجہ؟ مےٚ وَن تہٕ، میٲنِس کٲنٛسہِ ٹٲٹھِس سۭتۍ چھُیا محبت کوٚرمُت کِنہٕ نہ؟ یِہوٚے چھُ وجہ یۄس قدر تُہۍ جوان مےٚ چھِو کران وِزِ وِزِ ہر ساتہٕ۔ اگر تُہۍ تہِ چھِو یژھان قدر، تیٚلہِ ووٚن شاہ شمسن، دوٚپُن، کیٛاہ وَنہٕ أمِس بالغس تہٕ کیٛاہ وَنہٕ أمِس کھۄردس، ییٚمِس نہٕ آسہِ پیٚمٕژ عشقٕنۍ کرٛاے؟ کیٛاہ وَنہٕ أمِس بالغس، کیٛاہ ونہٕ أمِس فردس یس نہٕ آسہِ پیمٕژ عشقٕنۍ کرٛاے؟ سر تراو نِشہِ کٲنٛسہِ مردس، دردٕ کِس پردس تل چھِ میٲنۍ جاے۔ یا رسول اللہ! قادر بب! قادر بب! قادر بب! قادر بب! علمدار! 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 دستگیر! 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 یِہوٚے چھُ وجہ۔ مےٚ نِش چھُنہٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ بابا داوودی خاکین تھٲے جِنات تہٕ اِنسان گواہ۔ از چھُس بہٕ پننِس والدِ گرٲمِس تہٕ پننہِ والدس تہِ ونان، تُہۍ تہِ روٗزِو گواہ۔ پننٮ۪ن ہمساین ونان، تُہۍ روٗزِو گواہ۔ پنٕنۍ یِم مےٚ کلاس میٹ ٲسۍ، تِمن ونان، تُہۍ روٗزِو گواہ۔ علمدار سٕنٛز یتھ دھرتی ونان، تُہۍ روٗزِو سٲری گواہ، تُہۍ جوان تہِ روٗزِو گواہ۔ مےٚ نِش چھُنہٕ بخۄدا کِہیٖنۍ، صرف قلندر زمان حضرت فقیر غلام قادر خاکسار سُنٛد نعلانِ مبارک۔ مےٚ باسان، مےٚ گوٚو پننِس دِلس اطمینان، اگر نہٕ بہٕ وۄنۍ کِہیٖنۍ پرٕ، مےٚ کٔر کتھ۔ مےٚ دیُت تۄہہِ پیغام، سر تراو نِشہِ کٲنٛسہِ مردس۔ پرٛٮ۪تھ دٲدِس اَکُے دوا، پرٛٮ۪تھ مرضس اَکُے دوا، پرٛٮ۪تھ سوالس اَکُے جواب۔ تۄہہِ چھا توجہ؟ امہِ پتہٕ یِمو أسۍ أزکِس موضوعس کُن۔ تۄہہِ چھِ پتہ، ہر ساتہٕ چھُس بہٕ عاجز کوٗشِش کران، جوان گژھِ ہیٚچھُن کینٛہہ، جوان گژھِ سمجھُن کینٛہہ، جوانس گژھِ پلہِ پیوٚن کینٛہہ۔ کیٛاہ واز پرٕ؟ تتی پرا واز، ییٚتہِ مول کورِ چھُ قتل کران۔ یہِ چھِ نا سۄے کٔشیٖر؟ کتھ کٔرِو۔ اکہِ سایڈٕ چھُ قرآن ونان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ قیامتُک دۄہ گژھِ نہٕ توٚتام فٲصلے، حسابٕے لگہِ نہٕ، یوٚتام نہٕ مظلوٗم کورِ پرٛژھِ رۄب، وَنہِ کوٗری، ژےٚ بے خطا، ژےٚ بے قصوٗر، ژےٚ بے گۄناہ، بِأَيِّ ذَنبٍ قُتِلَتْ۔ از وَن تہٕ یَتھ روزِ محشرس منٛز ژٕ کیٛازِ آیَکھ قتل کرنہٕ؟ گۄڈٕنیُک مقدمہ یُس قیامتُک دۄہ پیش یی کرنہٕ، قرآن ونان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ تٔتھۍ کٔشیٖرِ منٛز پرا واز، تِمنٕے کٲشرٮ۪ن منٛز پرا واز، یُس کٲشُر مول چھُ کورِ قتل کران۔ تِمنٕے کٲشرٮ۪ن منٛز پرا واز، یتھ منٛز دوست چھُ دوستس قتل کران۔ تٔتھۍ کٔشیٖرِ منٛز پرا واز، یتھ منٛز نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، وۄنۍ مٲلِس تہِ روٗز نہٕ صحیح نظر کورِ پٮ۪ٹھ کینٛہہ، بٲیِس تہِ روٗز نہٕ بیٚنہِ پٮ۪ٹھ صحیح نظر کینٛہہ۔ کتہِ پرٕ واز؟ تہٕ کُس پرِ واز؟ تہٕ کس پرِ واز؟ تہٕ کیٛاہ واز پرِ؟ کمن حالاتن منٛز پرٕ واز؟ ہر کانٛہہ گرٕ بنیومُت میدانِ جنگ۔ نیٚچوٗ نہٕ مٲلۍ سُنٛد، مول نہٕ نیٚچوِ سُنٛد، موج نہٕ کورِ ہٕنٛز، کوٗر نہٕ ماجہِ ہٕنٛز، نشُن چھُنہٕ تصورٕے، ہمسایہِ سُنٛد چھُنہٕ تصورٕے، رشتہٕ دار سُنٛد چھُنہٕ تصورٕے۔ سٲنۍ عٲیلی زندگی تباہ، سٲنۍ خاندٲنی زندگی تباہ، سٲنۍ معاشرتی زندگی تباہ، سٲنۍ سمٲجی زندگی تباہ، سٲنۍ سیٲسی زندگی تباہ، سٲنۍ مذہبی زندگی تباہ، سٲنۍ دُنیٲوی زندگی تباہ، سٲنۍ دینی زندگی تباہ۔ کتہِ پرواز، تتی پرآواز۔ اکہِ مسجد منٛز نیران کرٛٮ۪کھ بریلوی مشرک، بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ جمعہ دۄہ منبر پاکس پٮ۪ٹھ، اہل حدیث چھُ گستاخ رسول۔ بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ دیوبند چھُ مرتد، یِم چھِ کٲفر، نعوذ باللہ۔ بیٚیہِ مسجد منٛز نیران کرٛٮ۪کھ جماعت چھِ اسلامس خلاف، یِم نسا چھِنہٕ دیندار کینٛہہ۔ کتہِ پرواز؟ مےٚ نِش آیہِ از برونٛٹھ کینٛہہ دۄہ ژور لیکچرر۔ دوٚپُکھ، 5000 بچہِ چھِ أسۍ پرناوان۔ ژور لیکچرر۔ دوٚپُکھ، 5000 بچہِ چھِ أسۍ پرناوان۔ تِم آیہِ دربارس منٛز عیشمُقام، دربارِ قادریہس منٛز۔ چشمہٕ وندہکھ تِمن کلامن، یِم تِمو کلام کٔرۍ۔ دوٚپُکھ، نہ حض، 5000 بچن چھِ أسۍ درس دِوان۔ اسہِ کر دعا، سانہِ زبٲنۍ گوٚژھ تی نیرُن، ییٚمہِ سۭتۍ بچہِ فرمان بردار بنہِ ہا، سیٚزِ وتہِ لگہِ ہا، بگڑِ ہا نہٕ کینٛہہ۔ یُس یِمن ٹاپ اوس لیکچرر، أمی ووٚن، دوٚپُن، بہٕ حض اوسُس اہل حدیث تہِ، مےٚ دوٚپمس، اچھا۔ دوٚپُن، دیوبندی تہِ روٗدُس، مےٚ دوٚپُس، اچھا۔ دوٚپُن، بریلوی تہِ روٗدُس، مےٚ دوٚپُس، اچھا۔ دوٚپُن، جماعت اسلامی تہِ روٗدُس، مےٚ دوٚپُس، اچھا۔ دوٚپُن، حیات النبی یہِ اختلافی مسلہٕ تہِ پوٚرُم۔ دوٚپُن، شیعن لوٗکھ مسلہٕ تہِ پوٚرُم، مشاجرات صحابہ تہِ پوٚرُم، کربلا تہِ پوٚرُم، تمام اختلافات پٔرۍ۔ مےٚ دوٚپُس، پتہٕ کیٛاہ؟ دوٚپُن، نفرت گٔیم۔ دوٚپُن، نفرت گٔیم۔ بہٕ ہسا بنیوس لاسٹس ایتھیسٹ، دہریہ، خدایس نہ مانن وول۔ دوٚپُن، مےٚ ییٚلہِ ممبرن پٮ۪ٹھ وٕچھ نفرت، درسگاہن منٛز نفرت، کتابن منٛز نفرت، محرابن منٛز نفرت، مسجدن منٛز نفرت، دارالعلومن منٛز نفرت، بیانن منٛز نفرت، خطاباتن منٛز نفرت، مےٚ دوٚپ، نہیں، نفرت ہیٚکہِ نہٕ دیٖن ٲسِتھ، نفرت ہیٚکہِ نہٕ مذہب ٲسِتھ۔ مےٚ ہسا کوٚر یہِ سورُے ترک، بہٕ ہسا بنیوس ایتھیسٹ۔ مےٚ دوٚپمَس، از کیٛاہ کرنہِ آکھ؟ دوٚپُن، از آم سمجھ۔ لفظ کیٛاہ ٲسۍ، کیٛاہ نہٕ ٲسۍ؟ دوٚپُن، از آم سمجھ۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، اَکٕے وَتھ، پیور، خالص، سیٚز، صاف، ملاوٹ بغٲر، اختلاط بغٲر، اَکٕے وَتھ، صاف تہٕ سیوٚد، اَنٛد واتناوان۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، مےٚ آو سمجھ، اگر خۄدا چھُ پہچانُن، اگر نبی پاک علیہ الصلوۃ والسلام چھِ پہچانٕنۍ، اگر قرآن مجیدٕچ پٔزۍ پٲٹھۍ معرفت تہِ حٲصِل کرٕنۍ، علوم القرآن، حکم القرآن، اسرار القرآن، معارف القرآن، اگر یِم حٲصِل چھِ کرٕنۍ، خۄدا چھُ پہچانُن، نبی چھُ پہچانُن، قرآن چھُ للناوُن۔ دوٚپُن، تیٚلہِ حض اَکٕے وَتھ۔ مےٚ دوٚپمَس، کۄس وَتھ؟ دوٚپُن، بس صوفیاء کرامن ہٕنٛز۔ نعرۂ تکبیر! نعرۂ رسالت! حنفی مذہب! حنفی مذہب! حنفی مذہب! کتھ دورس منٛز پرٕ بہٕ واز؟ أمِس جوان سٕنٛز، أمِس لیکچرر سٕنٛز حالت ؤنۍوو، أمۍ کوتاہ سفر چھُ کوٚرمُت۔ وۄنۍ دٔپِو تُہۍ تہِ، ژےٚ کیٛاہ ووٚنتھس؟ دوٚپُکھ، أسۍ حض دِمو ژےٚ نِش گھنٹہٕ گھنٹہٕ ٹایم میلیا؟ مےٚ دوٚپمکھ، فی الحال وٕچھِو تُہۍ مےٚ، بہٕ وٕچھو تۄہہِ، تُہۍ کٔرِو مےٚ سۭتۍ محبت، بہٕ کَرٕ تۄہہِ سۭتۍ محبت، پتہٕ وٕچھو کوٚت واتو۔ کیٛازِ مےٚ چھُنہ یاد، بہٕ پَرٕ یہِ رِوایت گۄڈَے، چونکہ از گوٚو یَتھ مَسرٕے۔ بہٕ پَرٕ یہِ رِوایت گۄڈَے، مےٚ چھُنہ یاد۔ یہِ چھِ رِوایت أمی امام زمخشریَن علیہ الرحمن تفسیر کشافس منٛز کٔرمٕژ درج۔ تیٚلہِ ساروِیَن جوانن چھا توجہ؟ جوان سنبھلیو، قوم سنبھلیو۔ جوان سُدھریو۔ یہِ بوٗزِو، آز اوسُس بہٕ یژھان تۄہہِ تھوڑا دیٖنُک سمجھ دیُن۔ انشاءاللہ یہِ مےٚ مقصوٗد چھُ، تہِ گژھِ پوٗرٕ انشاءاللہ۔ توجہ سان بوٗزِو۔ اکہِ خاتوٗنہِ سوٗز نیٚچوٗ۔ یہِ چھُ امام زمخشری علیہ رحمہ تفسیر کشافس منٛز روایت کران درج۔ اور بہٕ چھُس وٕنکیٚس پران یہِ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبٕنۍ کتاب اسلام میں انسانی حقوق۔ اسلام میں مسلمانوں کے حقوق نہ، اسلام میں با ایمان و مومنوں کے حقوق نہ، اسلام میں انسانی حقوق مطلب گوٚو اسلام میں ہندوؤں کے حقوق، اسلام میں یہودیوں کے حقوق، اسلام میں عیسائیوں کے حقوق، اسلام میں سکھوں کے حقوق، اسلام میں خدا کو نہ ماننے والوں کے حقوق۔ تمے پٔر مےٚ آیت قرآن مجیدٕچ از، الحمدللہ رب۔ ییٚلہِ سلطان محمود غزنوی رحمہ اللہ ہندوستان پٮ۪ٹھ تور واپس غزنی، علماء چھِ جمع، اہل اللہ چھِ جمع۔ فرمونکھ، ہندوستان کوٚر اَسہِ فتح، سومناتھ مندرس گوڑ اَسہِ جنڈٕ۔ ییٚتہِ چھِوا؟ تۄہہِ کھٔژوٕ نِندٕر شاید۔ پنٕنۍ ہسٹری، پنٕنۍ تاریخ ما مٔشرٲیِو کٲشرٮ۪و جوانو۔ تاریخ حسن پٔرِو۔ تاریخ حسنس منٛز چھُ مےٚ پوٚرمُت یُس 17ہِم حملہٕ یا 22ہِم حملہٕ یا 25ہِم حملہٕ کوٚر سلطان محمود غزنوی علیہ رحمن ہندوستان سومناتھ مندرس، ییٚمہِ ساتہٕ یہِ کابل، قندھار، برما تمام اوس ہند، ہندوستان۔ تمہِ ساتہٕ چھِ سلطان محمود غزنوی رحمہ اللہ غار کِس گلِس پٮ۪ٹھ گٔمٕتۍ۔ کٔمِس؟ روم ریشیس رحمہ اللہ۔ کٔمِس؟ اور غار کہِ گلہِ پٮ۪ٹھ کوٚرُن صدا، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ یعنی یہِ دیُتنس ہٮ۪س، بہٕ چھُسے بادشاہ، میٲنۍ اطاعت چھے فرض، نٮ۪بر نیر۔ روم ریشی علیہ رحمن فرمونس واپس، تاریخ حسنس منٛز مےٚ پوٚرمُت۔ فرمونس، ہتا کرتا ژھۄپہٕ، مےٚ چھِ چٲنۍ اطاعت فرض، مےٚ چھِ چٲنۍ اطاعت وٲجِب۔ بہٕ زانتھ تیٚلہِ، ییٚلہِ ژٕ زٮ۪نَے اوسُکھ، چٲنۍ تہٕ میٲنۍ پیٖرن چھُ عالمِ ملکوٗتس منٛز وَتہٕ کوٚرمُت۔ فرماوان، نٮ۪بر درٛاو روم ریشی علیہ رحمہ، پننہِ خرقہٕ منٛز دیُتنس دٔج۔ کمہِ منٛز؟ خرقہٕ دیُتنس، کینٛہہ لیکھان خرقہٕ دیُتنس۔ فرمونس، نیر، یہِ تھاو سۭتۍ۔ سُہ خرقہٕ تھوو سومناتھ مندر فتح کرنہٕ وِزِ سلطان محمود غزنوی علیہ رحمن سۭتۍ تہٕ مندر گوٚو فتح۔ واپس ییٚلہِ ووت غزنی، دوٚپُن علماء کرامن، دوٚپنکھ، اَسہِ چھِ ہندوستانٕکۍ کُفار کرٕنۍ قتل۔ کیازِ اَتہِ اَندِ نہٕ یِتھ پٲٹھۍ کِہیٖنۍ۔ تُہۍ چھِوا ییٚتہِ؟ بُزرگن فرمونس، نمازِ ہُنٛد وقت ووت، پرنٲیِو نماز بادشاہ، پتہٕ کرو کلام۔ أمۍ لٲج نماز، اولیاء اللہ چھِ جمع، علماء چھِ جمع۔ أمۍ پوٚر الحمدللہ رب العالمین۔ ولی کٲملن دِژٕس پٔتۍ کِنۍ فتح، دوٚپنس، الحمدللہ رب المسلمین۔ أمۍ پوٚر بیٚیہِ الحمدللہ رب، أمۍ پوٚر بیٚیہِ پٔتۍ کِنۍ الحمدللہ رب المسلمین۔ أمۍ پوٚر ترٛیٚیمہِ لٹہِ بیٚیہِ الحمدللہ رب العالمین۔ پٔتۍ کِنۍ گٔیَس فتح الحمدللہ رب المسلمین۔ أمۍ ژٔٹ نماز، دوٚپنس، نہ حض، بہٕ چھُس نا صحیح پران۔ دوٚپنس، پران چھُکھ ژٕ صحیح، مگر کران چھُکھ غلط۔ اگر خداین دپیو الحمدللہ رب المسلمین، بہٕ دپاے کرُکھ ہندوستانٕکۍ کفار قتل۔ اگر خداین دپیو الحمدللہ رب المومنین، بہٕ دپاے کرُکھ ہندوستانٕکۍ کفار قتل۔ اسلام چھُنہٕ دہشت گردی ہُنٛد اجازت دِوان، ٹیررزمُک اجازت دِوان۔ سیاہ کارس روک، بد کردارس روک، زانیس روک، شرابس روک، بے نمازس روک، بدکارس روک، بے عملس روک، کافرس روک۔ یہِ چھُ رب العالمین، یہودس رب، عیسٲیس رب، ہندس رب، سکھس رب، کافرس رب۔ ییٚلہِ تٔمۍ تھوٚو یِمن سارنٕے رزق، تہٕ ژٕ کِتھ پٲٹھۍ کرہا قتل؟ تُہۍ چھِوا ییٚتہِ؟ روایت چھِ رٔچھمٕژ امام زمخشری علیہ الرحمن تفسیر کشافس منٛز۔ أکۍ خاتوٗنہِ سوٗز پنُن نیٚچوٗ نبی پاک علیہ الصلوۃ والسلامن نِش۔ یہِ پیوٚم عرض یتھ پٮ۪ٹھ کرُن، اسلام میں انسانی حقوق۔ اسلامس منٛز چھِ بلڈ ریلیٹیوز، خوٗنی رشتٕکۍ حقوق۔ اسلامس منٛز چھِ نیبرز، ہمساین ہٕنٛدۍ حقوق۔ اسلامس منٛز چھِ ریلیٹیوز، یِم زن بلڈ ریلیٹیوزن منٛز گۄڈٕنیتھٕے آے، تِہنٛدۍ حقوق، رشتہٕ دار۔ اسلامس منٛز چھِ مسلمانن ہٕنٛدۍ حقوق، یِم تہِ مسلمان آسن، یِم گٔے ترٛیٚیِم۔ خوٗنی رشتہٕ، ہمساے، مسلمان۔ ژوٗرِم گوٚو، اسلامس منٛز چھِ انسان سٕنٛدۍ حقوق، سُہ بدکار ٲسِن یا نیکو، سُہ مسلمان ٲسِن یا کافر ٲسِن۔ وۄنۍ چھنہٕ کتھٕے اہل حدیث، دیوبندی، جماعت اسلامی یا بریلوی۔ ییٚتٮ۪ن اویس قادریس شان اللہ آسہِ پرُن، تتٮ۪ن ہٹہِ نہٕ یہِ شان اللہس۔ اہل حدیث مانہِ نہٕ شان اللہ، یہِ کرٮ۪س نہٕ زبردستی تہِ کینٛہہ، ژٕ مان۔ ییٚتٮ۪ن اہل حدیث ونٮ۪س ژٕ پھیر اورٕ، تتٮ۪ن سمجھایس اویس قادری شان اللہ کتھ چھِ ونان۔ یا رسول اللہ، نہیں چھوڑیں گے۔ أکۍ خاتوٗنہِ سوٗز تاجدارِ کائناتس نِش نیٚچوٗ۔ کُس سوٗزُن؟ نیٚچوٗ سوٗزُن تاجدارِ کائنات علیہ الصلوۃ والسلامن نِش۔ نیٚچوٗ آو، عرض کوٚرُن، آقا، اَسہِ نہ حظ چھُنہٕ گرِ وٕنکیٚس کِہیٖنۍ۔ اَسہِ چھُنہٕ گرِ وٕنکیٚس کِہیٖنۍ۔ اَسہِ کٔرِو مدد۔ جناب رسول اللہ صلی اللہ علیہ وسلم نِش تہِ اوس نہٕ اَمہِ ساتہٕ بظٲہِر کِہیٖنۍ۔ بظٲہِر اوس نہٕ اَمہِ ساتہٕ آقا علیہ الصلوۃ والسلام نِش تہِ بظٲہِر۔ پیٖر مہر علی شاہ گولڈوی علیہ رحمس کوٚر أکۍ مُریٖدن عرض، حضرت مدد، پنُن تھوٗک مُبارک ترٛوو تِمو میٚژِ ڈیرس، تتھ بنیو سۄن۔ حضور علیہ الصلوۃ والسلام ہٕنٛز چھنہٕ کتھٕے۔ تۄہہِ چھا توجہ؟ جناب رسول اللہ صلی اللہ علیہ وسلم نِش اوس نہٕ بظٲہِر کِہیٖنۍ۔ فرمونس، گوٚبرا، اَسہِ نِش چھُنہٕ بظٲہِر وٕنکیٚس کِہیٖنۍ۔ یہِ ووت، فذهب إلى أمه، یہِ ووت پننہِ ماجہِ نِش۔ عرض کوٚرُن والدس، آقا علیہ الصلوۃ والسلامو فرمو، مےٚ نِش چھُنہٕ بظٲہِر۔ فقالت له قل له، أمۍ ماجہِ دوٚپنس، واپس گژھ نبی پاک علیہ الصلوۃ والسلامن نِش، تِمن کر عرض۔ تۄہہِ کھٔژوٕ نِندٕر؟ تِمن کر عرض، میٲنۍ موج حض چھو عرض کران، یۄس تۄہہِ قمیٖص مُبارک چھو وٕنکیٚس زیبِ تن فرمٲومٕژ، یۄس تۄہہِ زیبِ تن چھو فرمٲومٕژ قمیٖص، یۄس تۄہہِ قمیٖص مُبارک چھو یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تنہِ نازنیٖنن پٮ۪ٹھ، یِہوٚے دِیِو اَسہِ۔ یہِ لڑکہٕ آو حضور علیہ الصلوۃ والسلامن نِش، عرض کوٚرُن، آقا، میٲنۍ موج حض چھو کران عرض، یۄس تۄہہِ جسمِ اطہرس پٮ۪ٹھ قمیٖص مُبارک چھو، یِہوٚے دِیِو اَسہِ۔ فدخل داره، تاجدارِ کائنات علیہ الصلوۃ والسلام سپٕدۍ دٲخل پننِس حجرِ مُبارکس منٛز۔ ونزع قمیصه، آقا علیہ الصلوۃ والسلامو کوٚڑ قمیٖص مُبارک نٮ۪بر۔ بوز روزدرا، ترٛیٚیہِ ترٛیٚیہِ قٕسمٕچ افطارس سیُن کھٮ۪تھ ہمسایہِ سٕنٛز خبر نہ تھاون والا۔ روزو سۭتۍ بنکھ روزدر، نمازِ سۭتۍ بنکھ نمازۍ، حج سۭتۍ بنکھ حٲج۔ مگر انسان بنکھ نہٕ توٚتام کینٛہہ، یوٚتام انسان بنکھ انسانس قدر کران۔ روایت بوز۔ جوانو، تُہۍ بوٗزِو، یِم شامس سٹیٹس چھِ کھالان مختلف ویرائٹیز دستارخانس پٮ۪ٹھ، یہِ چھُکھ نہٕ احساس گژھان کانٛہہ غریٖب ما آسہِ۔ أکۍ انگریزن لیٚچھ ہارنرن کتاب، مےٚ کتھ پٮ۪ٹھ اوٚن ایمان۔ أکِس شخصس اوس نیٚچوٗ روومُت۔ یہِ گوٚو در خدمت رسول عربی۔ عرض کوٚرُن تاجدار کائنات علیہ الصلوۃ والسلامن، مےٚ حض روو نیٚچوٗ۔ حضوٗرن چھُ وۄنۍ جواب فرماونٕے۔ اورٕ آو بیٛاکھ شخص دورِ دورِ۔ عرض کوٚرُن، آقا، شاید چھُ فلٲنۍ جایہِ شُرۍ گِنٛدان، تٔتی چھُ أمۍ سُنٛد تہِ نیٚچوٗ۔ یہِ دوریو یہِ شخص، حضور علیہ الصلوۃ والسلامو کرنووُس آلو۔ فرمونس، بامبر کیازِ چھے؟ یہِ حض بوٗزیو، بامبر کیازِ چھے؟ عرض کوٚرُن، ٹاٹھۍ نبی، تُہنٛدِ کھۄتہٕ کُس چھُ اولاد دود زانان؟ بہٕ حض دوریوس تَمی، مےٚ گٔے از ترٛےٚ دۄہ پننِس نیٚچوِس رٲومٕتِس، وٕچھنَے چھُم۔ حضوٗرو فرمووُس، تَتِتھَس آسنَے نا واریاہ شُرۍ گِنٛدان، یہِ چھُے عیٖد ہُنٛد موقعہٕ، تَتھ منٛز آسنَے یتیٖم تہِ کینٛہہ، ژےٚ چھُے نیٚچوِ سُنٛد پھیران۔